لۄکٹیو بَچو، السلام علیکُم۔ أسۍ ٲسۍ راتھ سٔتمہِ جمٲژ ہُنٛد سبق پوٚر اَسہِ سُیا، تہٕ آز کَرو أسۍ اَمِکۍ سوال جواب۔ لیکھِو، رازٕ اونتی ورمن کیٛازِ اوس دِل ملوٗل روزان؟ یہِ اوس دِل ملوٗل روزان، تِکیٛازِ پرٛٮ۪تھ ؤری اوس ویٚتھِ جہلِمس آب ہُران، حدٕ کھۄتہٕ زیادٕ سٔہلاب اوس یِوان تہٕ اوس پرٛٮ۪تھ طرفہٕ تبٲہی کران۔ سوال نمبر 2، سٔہلابو سۭتۍ کیٛاہ نۄقصان اوس لوٗکن واتان؟ سٔہلابو سۭتۍ اوس فصلن، مالس، جادادس، لرٮ۪ن، لرِ گٔے مکان، نۄقصان واتان، بیٚیہِ ٲسۍ چاروٲے تہِ مران۔ ترٛیٚیِم سوال، سوالن ہٕنٛدۍ جواب بوٗزِتھ کیٛاہ ووٚن رازن؟ بادشاہن کیٛاہ ووٚن سُیاہس؟ سوالن ہٕنٛدۍ جواب بوٗزِتھ ووٚن رازن سُیاہس زِ ژٕ خرچاو کۭتیٛاہ دیار خرچاوکھ، دیار گٔے پونٛسہٕ، مگر سٔہلابن پھِر گنٛڈ، سٔہلاب گژھن بنٛد گژھٕنۍ۔ ژوٗرِم سوال، سُیاہن کیٛازِ چھٔکۍ دیار ویٚتھِ منٛز؟ یِمن پونٛسہٕ ٲسۍ، تِم کیٛازِ چھٔکۍ سُیاہن اَتھ جہلِمس منٛز؟ تِکیٛازِ لوٗکھ ٲسۍ واریاہ تنٛگ دَس، تٔمِس ٲس پَتہ لوٗکَن چھِنہٕ پونٛسَے۔ تِم ؤتھۍ ویٚتھِ منٛز دیار ژھانٛڈنہِ، پونٛسہٕ ژھانٛڈنہِ، تہٕ یِتھ پٲٹھۍ لوٚگ ویٚتھِ پاز، ویٚتھ گٔے صاف۔ پوٗنٛژِم سوال، ویٚتھِ پاز لَگنہٕ سۭتۍ کِتھ لوٚگ سٔہلابَن گنٛڈ؟ دَپان، ییٚلہِ ہسا ویٚتھِ پاز دیُتُکھ لوٗکو، سٔہلاب کِتھ کٔنۍ رُکے؟ تِکیٛازِ یُس ویٚتھِ منٛز وٲنٛسہٕ وادو پٮ۪ٹھ ملبہٕ سَمیومُت اوس، ییٚلہِ لوٗکھ ؤتھۍ اَتھ منٛز یِم پونٛسہٕ ژھانٛڈنہِ، تِم ؤتھۍ لِونہِ، بیل، ییٚتچہِ بَچہٕ ہٮ۪تھ، تہٕ ویٚتھِ لوٚگ واریاہ سَنٮ۪ر تہٕ یِتھ پٲٹھۍ لوٚگ سٔہلابَن گنٛڈ۔ دَپان، ؤزیٖر بٔنِتھ، شیٚیِم سوال، ؤزیٖر بٔنِتھ کَمہٕ زَبر کامہِ کَرِ سُیاہَن؟ وۄنۍ تٔمۍ ہسا دِژ زِراعتَس واریاہ ترقی، لۄکچہِ بَجہِ کۄلہٕ کھنناوٮ۪ن، غٲر آباد یُس زٔمیٖن اوس، فانٛڈ زٔمیٖن اوس، یَتھ نہٕ فصل اوس وۄپدان، سُہ بَنووُن فصل وۄپداونَس لایق تہٕ اَکھ اَتھ ویٚتھِ تہٕ بیٚیہِ بَجَن بَجَن کۄلَن کَرنووُن صفٲیی، پاز دینونکھ۔ ٹاٹھیو بَچو، تُہۍ لیکھِو، یِم سوال چھِ شےٚ، یِم لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ تہٕ اِنشاء اللہ صُبحَس چھِ اَسہِ بیٚیہِ اَتھ کینٛہہ کٲم، سُہ کَرو أسۍ صُبحَس۔